अस्सलाम वालेकुम नाजरीन कशर खबरनामा हेत छुस बह साहिल अमीन तुहंदिस खिदमत मज हाजिर। मौजूदा सूरत हाल दौरान ये लूकन मज बेमारिन हवाले कईयाओ रंगो तशवीश वुचन तत प्रेत दो सनिस प्रोग्रामस मज मुख्तलिफ मर्जन हिंद माहिर शिरकत करान युत जन लूकन सही तो मुफीद मशवर फराहम करनी सन अजिक मेहमान वादी हिंद मरूफ अमराज कलब डॉक्टर शौकत अहमद। डॉक्टर साहब प्रोग्रामस मज तुहद सठा खैर मकदम अमि ब्रो लूकन हिंद सवाल लूकन क्या मामलात आसन कमन बेमारिन हवाला तिमन तुह जान हासिल करें मख्तसरन करो कत युस मौजूदा सूरत हाल कोरोना वायरस आव ब्रो कन ब्लैक फंगस नाव आव ब्रो कन लुकन मज तशवीश तो तजब्जुब ये तजब्जुब कत पू करो दूर बेम दिल किस ददिस मज यानी यम दिलक मरीज आसन तिमन कम एहतियात वनकन जरूरी करें। शुक्रिया इन्विटेशन खतर वर्ल्ड ओवर यह पैंडमिक वर्ल्ड ओवर बिल्कुल तो अमिक कॉन्सिक्वेंसेस वुच अम ब्रो या ये योर तो तमन सारी हमकिनार वन यह वुचन कि रूमर मॉन्गर्स क्वैक्स इम क्वैक्स तिमन पे भरोस करुन कह बिल्कुल यम राइट प्रैक्टिशनर राइट मेडिसिन जानन वल प्रैक्टिस एविडेंस बेस्ड मेडिसिन करन बिल्कुल तिमन पे ट्रस्ट करुन व्हाट्सएप यूनिवर्सिटी पे कम पम भरोस थवन बिल्कुल। डॉक्टर साहब अगर कत करो अत दिल किस ददिस हवाल कोरोना वायरस आव ब्रो कुन सिम्पटम्स वन बुखार नज़ल जुकाम यम चीज़ वन अगर दिल किस ददिस हवाल कत करो अक्सर अगर वादी कशीर कत करो BP हाई ग मेडिकल शॉप वलिस नश ग दवा फुल खेवान BP बराबर रोजान या BP लो ग या दोयम का बेमार दिल किस ददिस मज मुब्तला सपदनस हवाल कम सिम्पटम्स इंसानस अंदर यवन तो अगर यह आव सह कर कोशिश मेडिकल शॉप पे ये दवा खेने बजाय कंसर्न डॉक्टर कंसल्ट करने ताकि बेमार इन द लॉन्ग रन अगर वो यह बेमार कर इंसानस पे ज्यादा असर कह लकट एग्जाम्पल ब्लड प्रेशर पेशेंट अम सात लेबल कर एज हाइपरटेंसिव अत मज इडियम वंस अ हाइपरटेंसिव ऑलवेज अ हाइपरटेंसिव सो यम सात लेबल हाइपरटेंसिव कर सात ब्लड प्रेशर वुचान अबव रेंज सो ब्लड प्रेशर वुचन टेक्निक बिल्कुल डिफरेंट बह तुम वन यमिस न प्रॉपर ट्रेनिंग यमिस न प्रॉपर डिग्री कह 99% ऑफ द पीपल इन ब्लड प्रेशर मेजरमेंट कर सच रॉन्ग एंड फॉल्टी बिल्कुल। सो अगर कोई किस्म मतलब बी इट रिलेटेड टू एनीथिंग पर्टिकुलरली इन कार्डियक केसेस इस कार्डियक पेशेंट once a cardiac patient always a cardiac patient once a hypertensive always a hypertensive im sath dawa eklet start go so lifelong continue gasan बिल्कुल। so dawa start karne bro ch better ki specialist ch panun yus am chis specialist su consult karun agar temis baise consistently matlab big faulty practice gasni ke at least yus am concerned बिल्कुल specialist ch faulty practice blood pressure measurement क्या अगर तुम वो देर इज अ 38 to 40 page हैंड आउट ब्लड प्रेशर राइट टेक्निक टू मॉनिटर ब्लड प्रेशर मे बासान क्वैक मेडिकल वोल हे सह असल पे अंडरस्टैंड बिल्कुल। डॉक्टर साहब कत रोजो प्रोग्रामस मज कर तो मगर लुकन हिज कॉल त मौसूल सपदन तो प्रोग्रामस मज निमो गोड कॉलर हेलो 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 अस्सलाम वालेकुम। वालेकुम अस्सलाम तो वनु पन सवाल डॉक्टर साहब छु बोजन तिम दिन तय जवाब अच्छा अच्छा महजस वैक्सीन चना करना इंजेक्शन डॉक्टर साहब जी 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 तो इंजेक्शन करनी वैक्सीन वैक्सीन चना इंजेक्शन आज करन ठीक तो मे रिएक्शन दपान डॉक्टर साहब दपान तुम ये इंजेक्शन करने कहें दपान तो क्या दलील कत चीज रिएक्शन गसन तुह
بس یہ مطلب دگہ ہند دوا پھل زن کھم بہ زن کھم انجیکشن زن کر بہ دگہ ہند مے گژھان ریئیکشن ون تو مے بہ ہیکا سہ انجیکشن کرت اس آز کران ویکسین دگہ ہند دوا الگ ویکسین الگ اگر پریویسلی بچپنس مز یا امہ برہ زان ٹیٹنس ٹاکسائڈ بیٚیہِ کانٛہہ چیٖز آسہِ تۄہہِ لوگمُت تتھ آسہِ رِیکشن گٔمٕژ سُے یوت چھِ اکھ سۄ کنڈیشن یتھ منٛز أسۍ ویٹ ہیٚکو کٔرِتھ کہِ ویکسین لاگوا کِنہٕ نہٕ ادروایز اگر تۄہہِ کُنہِ اینٹی بایوٹِک سۭتۍ چھِ ایلرجی گژھان یا کُنہِ پین کِلر سۭتۍ چھِ ایلرجی گژھان سُہ چھُنہٕ ضروٗری کینٛہہ کہِ تۄہہِ گژھوٕ ویکسیٖن سۭتۍ تہِ ایلرجی. چلو پروگرامس منٛز چھُ بیٛاکھ اکھ کالر اسہِ سۭتۍ ہیلو ہیلو ؤنۍتو ڈاکٹر صٲب چھُ بوزان کتہِ پٮ۪ٹھ چھُو تۄہہِ ناو کیٛاہ چھُو تہٕ ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن پُلوامہِ پٮ۪ٹھ سعید غلام حُسین پرٛژھتو ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن تِم چھِ بوزان اہن حظ اسہِ حظ چھُ فادر حظ بٮ۪مار تٔمِس چھُ ہارٹس حظ تکلیٖف تٔمۍ حظ کوٚر انجیکشن حظ اہن حظ تٔمۍ کوٚر انجیکشن حظ یہِ کووِڈُک اچھا ویکسیٖن اہن حظ تٔمِس ما چھُ وۄنۍ تمہِ سۭتۍ کینٛہہ بیٚیہِ تٔمِس تھوڑا کھولڈٕ نرِ حظ دگ کران زیادٕ یہِ کارڈِیک پرابلم کیٛاہ چھِ تِمن ہارٹ پرابلم کیٛاہ چھِ تِمن تِمن حظ چھُ تھوڑا گژھان مان ژٕ مٔنٛزۍ حظ یہِ تھوڑا کمزوری پہم دُبراے زیادٕ ہارٹ بیٖٹنگ چھِ تیز پہم گژھان حظ ہارٹ پرابلم یۄس تہِ آسہِ اہن حظ کٕہٕنۍ تہِ چھنہٕ سۄ ہارٹٕچ پرابلم یتھ منٛز نہٕ ویکسیٖن ہیٚکو لٲگِتھ أسۍ کینٛہہ دوٚیِم سوال چھُ وۄنۍ یُس پین چھِ یۄس آسان یُس لیفٹ سایڈٕ پین چھِ یِمن یہِ چھِ انجیکشن سۭتۍ پین روزان یہِ ہیٚکہِ 3 4 5 7 دۄہن تام تہِ روٗزِتھ اتھ چھُنہٕ ہۄتھ سۭتۍ رِلیشن کٕہٕنۍ یہِ چھِ انجیکشن سایٹ یۄس پین چھِ یہِ چھِ روزان 3 4 5 دۄہن تام روزِ بالکل پروگرامس منٛز چھِ اسہِ سۭتۍ بیٚیہِ تہِ کینٛہہ کالر ہیلو ہیلو السلام علیکم وعلیکم السلام پنُن ناو ؤنۍتو کتہِ چھُو روزان تہٕ ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن پرٛژھتو ڈاکٹر صٲب چھُ بوزان السلام علیکم أسۍ حظ سولہٕ صاحب کرٛیٖلہِ پٮ۪ٹھ عابد احمد شیخ اَسہِ حظ چھِ مٔمی کھسان پریشر یہِ حظ چھِ کھٮ۪وان نوٗن کھٮ۪وان ٹوٹلی کِہیٖنۍ یہِ حظ چھِ خٲلی کھٮ۪وان یہِ السلام علیکم گۄڈٕ کٔرۍتو کٲم برائے مہربٲنی پننہِ ٹی وی سیٹُک وولیوم یُس چھُ سُہ کٔرِو تُہۍ بالکل کم یہ حظ چھِ پھٔلۍ تہِ کھٮ۪وان ییٚمہِ دۄہ نہٕ یہِ پھوٚل کھیٚیہِ نہٕ حظ کِہیٖنۍ تَمہِ دۄہ أمِس زیادٕ پریشر کران یہِ کیٛاہ حظ دٔلیٖل یُس یہِ پریشر بٮ۪مٲرۍ چھِ اتھ چھُ عمرِ پیٚوان لایف لانگ پیٚوان دوا کھیوٚن وۄنۍ چھُ سُہ انسان خۄش قٕسمت آسان یُس أکِس پھٔلِس پٮ۪ٹھ یا أکِس ڈرگس پٮ۪ٹھ سٹیپ مطلب ییٚمہِ سُنٛد بلڈ پریشر نارمل روزِ اتھ چھُ پنُن پریکٹِشنر کنسلٹ کرُن اگر کنسسٹنٹلی اگر یِمن بلڈ پریشر زیادٕ چھُ روزان تیٚلہِ چھُ سٹیپ اپ کرٕنۍ میڈِسن تتھ چھُ اتھ بیٚیہِ تہِ ایڈ کرُن بیاکھ میڈِسن بلڈ پریشر لورِنگ میڈِسن تہٕ بیاکھ سوال گوٚو تراوان چھِ مٔنٛزۍ مٔنٛزۍ تراوُن چھُنہٕ بالکُلٕے دوا زانٛہہ بالکل امہِ برونٛہہ أسۍ نِمون بیاکھ کالر لاینہِ پٮ۪ٹھ بہٕ کرٕ تمام ناظریٖنن یِم زن اسہِ سۭتۍ پروگرامس منٛز جُڑُن چھِ یژھان تِم کرن کٲم اگر تِم کال کرن کال کرنہٕ وِزِ کرن تِم پننِس ٹی وی سیٹُک وولیوم کم بیٚیہِ روزن تِم نیٹ ؤرک ایریاہس منٛز تاکہِ ڈاکٹر صٲبس تام واتہِ تُہنٛز صحیح کتھ تہٕ ڈاکٹر صٲب دِن صحیح پٲٹھۍ تُہنٛدِس سوالس جواب ہیلو ہیلو ؤنۍتو پنُن ناو کتہِ چھُو روزان تہٕ ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن تِم چھِ بوزان مےٚ چھُ ناو اویس بہٕ چھُس روزان سری نگرٕ مےٚ چھِ 2 سوال گۄڈنیُک سوال چھُ کہِ مےٚ چھُ برٛدر سُہ چھُ ہارٹ پیشنٹ تٔمۍ چھُکھ AVR کوٚرمُت 1999 منٛز أسۍ ٲسۍ ویکسیٖن مُتعلق فون کٔرِو کہِ أسۍ ہٮ۪کوا ویکسیٖن تٔمِس کٔرِتھ کینٛہہ پریشٲنی ما چھِ No, absolutely nothing. You can go with vaccine. No problem. یتھ چھُ واریاہ کینٛہہ مطلب واریاہ نفر چھِ ونان کینٛہہ تہِ نہ أمِس ما کٔرِو کِہیٖنۍ نہٕ مطلب واریاہ پبلِک اوپیٖنین چھُ واریاہ اتھ مُتعلق واریاہ کینٛہہ ریوٗمٲرٕس تہِ چھِ مارکیٹس منٛز کہِ یِمن ویکسیٖن مُتعلق مطلب أسۍ کرو اکھ ایکسپٲرٹ ایڈوایس تۄہہِ نِش کہِ أمۍ ہٮ۪کوا کٔرِتھ کِنہٕ نہ ییٚمہِ ساتہٕ اَسہِ پروگرام سٹارٹ کوٚر سٹارٹنگ منٛزٕے ووٚن مےٚ کہِ یِم روٗمر مانگٲرٕس چھِ یِم وٹس ایپ یونیورسٹیٖز چھِ ڈونٹ بلیٖو ان دیم ٹاک ٹو یور ایکسپٲرٹس ٹھیٖک چھِ حظ اینڈ یو وِل گیٹ د رایٹ انفارمیشن بالکل بیاکھ اکھ کالر چھِ اسہِ سۭتۍ وٕنکیٚن پروگرامس منٛز ہیلو السلام علیکم وعلیکم السلام پنُن ناو ؤنۍتو کتہِ چھُو روزان تہٕ ڈاکٹر صٲبس کیٛاہ چھُ پرٛژھُن ڈاکٹر صٲب چھُ بوزان صوفی چھُس حبق میٖرکشاہ کالنی پٮ۪ٹھ جناب ہیلو بالکل پرٛژھِو تُہۍ ڈاکٹر صٲب چھُ بوزان ڈاکٹر صٲبس چھُس ونان عرض چھُس کران یِتھ کٔنۍ میٖرکشاہ کالنی پٮ۪ٹھ حبق چھُس تہٕ مےٚ چھُ شُگر بہٕ ہٮ۪کہٕ حظ ویکسیٖن کٔرِتھ جناب آ بالکل
سارے امپارٹنٹ کینڈیڈیٹ ویکسین خاطر جناب بہ گوس یہ مریج ہال ات مز گوس یمو 45 ورین یہ کران تر فکری تمو کیا جناب بہ ونو یہ ایڈمنسٹریٹو ایشو بہ ونو ان ٹرمز آف یور ڈائبٹیز تھی چھو رائٹ کینڈیڈیٹ ویکسنیشن خاطر تو اگر پریت کان دود وچو سارے کھت امپارٹنٹ اس دود ڈائبٹک پیشنٹ تمس سارے کھت فرسٹ اسٹیپ گوس ویکسنیشن کرن بالکل تہ پز باقی ایڈمنسٹریٹو ایشو دیٹ بالکل ویکسین آسیا موجود یا کیا تمو وونمت تمن سے گژھِ دوبارہ کت کریں تم دن تہ صحیح مشورہ ڈاکٹر صاحب ونن یہ کہ یس تہ بیمار چھو مطلب یت بیمار تم مز تہ مبتلا چھو تم خاطر چھو تہ بالکل صحیح تہ ویکسین ضروری نیون بیاکھ کالر چھ اس ونکن لائن پہ ہلو ہیلو السلام علیکم بہت روبینہ سنوار پہ مے کور ویکسین تن پہ مے فیور کھسان بی تر تاپ کھسان مے کور شوگر ٹیسٹ ونکس مے 391 شوگر مگر مے تر تاپ کنٹینیو کوئی ٹائم گو ویکسین لگمتس شاید کو ڈاکٹر صاحب یمن سے رابطہ منقطع تو بیاکھ کالر ست گوڑ اس سوال کور ات سوالس کیا جواب کہ تاپ تر چھ کھسان تر تف ویکسین پتہ کھسان you don't have to worry about it you can take paracetamol یا cold sponging ہیکو تُہۍ کٔرِتھ أکِس دۄن دۄہن تام چھِ ہٮ۪کان روٗزِتھ بیٚیہِ local site pain چھِ it can persist for 3 to 5 days don't worry about it باقٕے یُس شُگر چھُ یِوان out of range یہِ آسہِ certainly آسہِ diabetic بالکل تٔمۍ سٕنٛز یِم medicine چھِ they need to be stepped up بیاکھ کالر چھُ اَسہِ ہیلو السلام علیکم وعلیکم السلام پنُن ناو کتہِ چھُ روزان ڈاکٹر صٲب چھُ بوزان ڈاکٹر صٲبس پرٛژھِو میں محمد آصف ناو بٹ بہٕ چھُس فتح قلعہٕ پٮ۪ٹھ سری نگر ڈاکٹر صٲبس پرٛژھِو ڈاکٹر صٲب چھُ بوزان تُہۍ ؤنِو سوال مےٚ چھُ ڈاکٹر صٲب یہِ مےٚ چھُ فادر اوس اَسہِ ایڈمِٹ مےٚ اوس فادر ایڈمِٹ تٔمِس اوس کورونا وایرس حظ کووِڈ اوس تٔمِس دِژ پتہٕ چھُٹی مگر ژٕ ؤنۍ اَسہِ کھٮ۪نُک سُہ کیٛاہ کھیٚیہِ سُہ ؤنۍ تِم اَسہِ بیٚیہِ ما چھِ تِمن کانٛہہ کوماربِڈٹی بلڈ پریشر باقٕے کِہیٖنۍ مسلہٕ چھُ ٹھیٖک کھٮ۪نس چھُنہٕ یوٗجولی چھُنہٕ مطلب ڈایٹ رِلیٹڈ چھُنہٕ اتھ مطلب کانٛہہ رِسٹرکشن تھوڑا دیہاتی پہن بیٚیہِ چھُ تٔمِس تھوڑا یہِ کھٮ۪نُک ؤنۍتو اَسہِ کیٛاہ آسہِ تٔمِس کھیوٚن کھٮ۪نس منٛز چھِ تریش کٲفی چیٚنۍ پلینٹی آف فلوئڈس گرین لیفی ویجیٹیبلز ٹھیک چھا اینرجی رچ چیز کھیٚنۍ اینڈ یم پروٹین چھِ پروٹین پیٚن تانۍ تھوڑا رِسٹرکٹ کرٕنۍ گرین لیفی ویجیٹیبلز سبز پٔترٕچ سبزی بیاکھ کالر چھُ اَسہِ سۭتۍ ونکیٚن ڈاکٹر صٲب ہلو پنُن ناو ؤنۍتو کتہِ چھُو روزان ڈاکٹر صٲبس کیٛاہ سوال چھُ پرٛژھُن تُہۍ پرٛژھِو ڈاکٹر صٲب چھُ بوزان عبدالمجید چھُس بیارِ پورِ پٮ۪ٹھٕ ہلو بالکل گۄڈٕ کٔرۍتو کٲم پننِس ٹی وی سیٹس کٔرۍتو والیوٗم کم تاکہِ تُہنٛز آواز واتہِ صحیح پٲٹھۍ بیٚیہِ یُس تۄہہِ سوال چھُ تُہۍ کٔرِو سوال ڈاکٹر صٲب چھُ بوزان ہلو عبدالمجید چھُس عیدگاہ دارِ پورِ پٮ۪ٹھٕ بالکل ؤنۍتو سوال کیٛاہ چھُ یُس یہِ ویکسیٖن تُہۍ ؤنکیٚس کران چھُو امیُک مقصد مانے کیٛاہ چھُ امہِ سۭتۍ کُس فٲیدٕ چھُ بیمارس اتھ منٛز چھِ واریاہ اتھ منٛز چھِ اَسہِ واریاہ شک شُبہ یِم نہٕ ونٕنۍ لایق چھِ کینٛہہ تتھ منٛز کیٛاہ حقیٖقت چھِ نہ بالکل نہٕ کِہیٖنۍ کانٛہہ شک شُبات چھُنہٕ تھاوُن اتھ مُتعلق کِہیٖنۍ ویکسیٖن لاگنہٕ پتہٕ آیہِ سٹڈی اکھ وٕچھنہٕ کہ ویکسیٖن لٲگِتھ تہِ ہیٚکہِ انفیکشن گٔژھِتھ کورونا وایرس ہیٚکہِ امہِ پتہٕ تہِ گٔژھِتھ مگر یۄس تمِچ سِویرٹی اکھ چھُ گۄڈنیتھٕے کم گژھان یوٗتاہ یِمن نہٕ ویکسیٖن آسہِ کوٚرمُت کینٛہہ یِم ان ویکسِنیٹڈ انسان آسن تِہنٛدِ کھۄتہٕ چھِ پٔرسنٹیج کم گژھان بیٚیہِ چھنہٕ سِویرٹی امہِ کم گژھان واریاہ بالکل ڈاکٹر صٲب یُس یِمو شک شُباتُک اِشارٕ کوٚر یہِ تۄہہِ گۄڈے ووٚنوٕ وٹس ایپ یونیورسٹی پٮ۪ٹھ چھُ کمٕے پہم بروسہٕ کرُن چاہے اگر أسۍ کُلہُم نِمو کہ تمام مٲہرو طرفہٕ ونناو زِ یہِ ویکسیٖن چھُ نیُن ضروٗری مگر اگر أسۍ دیٖنی اعتبار نِمو اسلامس منٛز علماو طرفہٕ چھُ یکجہتی کٔرِتھ یہِ وننہٕ آمُت زِ یہِ ویکسیٖن ہسا چھُ سٮ۪ٹھاہ ضروٗری یعنی کہ سعوٗدی عربس پٮ۪ٹھ چھِ سانہِ نظرٕ آسان تہٕ تتہِ تہِ چھُ باضٲبطہٕ طور پٲٹھۍ ویکسیٖن نِنہٕ پتے حج کرنُک ییٚمہِ ؤری یا اِجازت دِنہٕ یِوان تہٕ اتھ پٮ۪ٹھ چھُنہٕ شک شُبات کرنٕچ ضروٗرت کینٛہہ فی الحال چھُ اَسہِ سۭتۍ کالر بیاکھ اکھ فون لاینہِ پٮ۪ٹھ ہلو السلام علیکم
वालेकुम अस्सलाम तो प्रिंसु तो क्या डॉक्टर साहब प्रिंसु डॉक्टर साहब छु बोजन हाँ डॉक्टर साहब एक्चुअली साहिब साहब अस्सलाम वालेकुम बस जावेद जान देहरादून पे एक्चुअली डॉक्टर शौकत साहब मे प्रिंसु मे द्रा ओत्र ईजी मे करनोमु सुद्रा दवाया रोज गो 965 वन द्रा दवाया वन बह खेवान रोजा वाक्सिन F5 कि अत मुतलिक क्या वन कर मैं क्या पज कर थोड़ा मैं फैटी में फैमिली फास्टिंग स्टेट में करा वही ट्राइग्लिसराइड फास्टिंग में करा हुआ क्या क्या वना सर फास्ट है इसमें फास्ट है मैं ये क्या ट्राई टीजी लेवल कोलेस्ट्रॉल हो लिपिड प्रोफाइल ज्यादा तो इस लिपिड प्रोफाइल करो तो करो फास्टिंग मज किन छत छत यानी फास्टिंग भी करियो फास्टिंग को 76 डॉक्टर 76 ना ट्राइग्लिसराइड्स की जैसे हां फास्टिंग मदद करिए मैं ट्राइग्लिसराइड तो क्या चलता है 76 फास्टिंग डॉक्टर साहब वन ये सात यह कोरव तम सात पे फाके कि तुम खेत चेत कोरव यह तुम ये रोजोवास एफ या बे चीज खेवान अम लिपिड लाउडिंग ड्रग्स ज्यादा बेटर फर्स्ट ईयर ऑफ ट्रीटमेंट डाइटरी मॉडिफिकेशन डाइटस मज गोस plenty of green leafy vegetables, cut down on oils, fats, biggest exercise at least for 140 minutes of brisk walk in a week. बिल्कुल then we have to switch over to the medicines. कॉलर फोन लाइन पर मौजूद हेलो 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 अस्सलाम वालेकुम वालेकुम अस्सलाम नाव पन वनियो कत पे डॉक्टर साहब क्या प्रिसन तुम प्रिसो तुम बोजान शमीमा बदगिर पे प्रिस्तो डॉक्टर साहब क्या प्रिसन तो मे मदर हार्ट पेशेंट हाइपरटेंशन तम पेशेंट ब्लड थिनर तम लिवान वन डॉक्टर साहबन प्रिसन कोविशील्ड क्या यह सेफ तिमन खतर कि ना तम हेकना यह वैक्सीनेशन नित कि ना एज 70 years. Age is no water vaccination, neither is hypertension. इसलिए एक पजिमन वैक्सीन न्यून at the earliest. बिल्कुल बाकी बेचुन मतलब वने कहा कि मतलब एमिस एज ज्यादा एमिस ब्लड प्रेशर ज्यादा एमिस वैक्सीन लागुन क्या ये राइट कैंडिडेट फॉर वैक्सीनेशन. Even if she is on blood thinners, that's no contraindication to vaccination. Bilkul, she should go with the vaccinations. It means it's safe for her. Absolutely safe for her. Absolutely safe. अच्छा डॉक्टर साहब इन्होंने कल से कुछ रूमर्स हैं कि ये 2 साल के बाद वैक्सीनेशन वाले जो उन्होंने वैक्सीन किए हैं उनकी डेथ हो जाएगी तो ये रूमर किस हद तक है थोड़ा सा वो हेजिटेट कर रही है वैक्सीनेशन के लिए हेजिटेट सुन करो क्या रूमर्स दे आर you're bound to get rumors, you're bound to get fake news. आज यही चलन डॉक्टर साहब युत वन कि व्हाट्सएप यूनिवर्सिटी थ्रू ये वन गोडनुक नंबर 2 वरी आमत तत कन्फर्म कर दो वह पत अम पे मारन हालांकि ये मरनस कुन जाए वुक तान कह सनद कि कर मर इंसान तो कर बिल्कुल सेकंड कर एड बहुत ट्विटरस पे नोबेल लॉरिएट अमिस फेक प्रोफाइल बनोमुत अम पिक ट्विटरस पे थमज तो पे मैसेज त्रमज कि विदिन 2 years मरन सारी तो आज को एंडोर्स यह फेक न्यूज यह मोन प्रोफाइल कह अच्छा ये फेक न्यूज सर्कुलेट गसन तो यमो चीजों डॉक्टर साहब कह चीज तिथ ये कोविड दौरान यमो सो लुकन में तशवीश तो इत कॉलर वन वन कि शक शुबात आज वन ब्या कॉलर वन 2 वरी पे मरन अम वन 2 वरी पे सान प्रोग्राम मकसद ये बेमार हवाले लुकन जान फराम करो ये शक शुबात दूर कर सोन सठा मकसद इसलिए वेलकम करें इस प्रोग्राम बिकॉज इट इज द राइट forum to decipher right information, scientific information. Based rumor mongering at least we can abate that. बिल्कुल ऐसे तो ब्याह का start करो इस program. बिल्कुल start करो program. गणित का दिस में ये rumor mongering quacks तो बे WhatsApp University. बिल्कुल ब्याह का कॉलर चाहिए. हेलो अस्सलाम वालेकुम.
वालेकुम अस्सलाम पनुन नाव वनियो कत पे डॉक्टर सबस क्या पृछुन तिम तुज कत बोजन कुलगाम पे मोहम्मद यकूब पृछतो डॉक्टर सबस क्या अर्ज टीवी प्रोग्राम मज डॉक्टर साहबान वन है डॉक्टर वरे मसा खेव कह दवा कोरोना वायरस कह दवा मसा खेव डॉक्टर मशवरे वराई बिल्कुल मगर बदकिस्मती सान डॉक्टर साहब तमाम हस्पताल मज खोचन यमन ब्रोट कुन अमिस मरीजस दूरी करान तशखीश कि अमिस क्या दलील क्या दलील बेफजूल यह प्रोग्राम वन है डॉक्टर नश गो डॉक्टर नश गो तम वे मसा खेव दवा क्या बिल्कुल डॉक्टर साहब कॉलर वो तम पोत यह क्वेश्चन अत मज बाग मे जहनस मज सवाल इंतजामिया तरफ आव कर यम सात कोरोना वायरस लहर तेजे क्या सब डिस्ट्रिक्ट हॉस्पिटल या डिस्ट्रिक्ट हॉस्पिटल आई कोविड हस्पताल में तब्दील करने OPD जनरल OPD आई बंद करने तम पता आव इंतजामिया तरफ स्टेप तुलना आम मरीजन हिंद खतर कि ऑनलाइन हसा करो यमन करें डॉक्टरन कंसल्ट ऑनलाइन तिमन वन पन प्रॉब्लम तो तिम वन तिमन इलाज मगर मसलु अख चीज इस गामस गुठस मज रोजन वोल अख शख्स यमिस ना पोड़मुत ना गर कंस पोड़मुत यह कुछ बेमार में मुबतला यह कह दवा खेवान अम कोर डॉक्टर सबस फोन डॉक्टर सबस क्या वन यह बह दवा खेवान मे क्या दलील वन क्या ब्रो कुन खेन यह सवाल ये ये तुल मतलब डॉक्टर चुन पे ब्रो कुन एक्चुअली अमी मूजूब डॉक्टर्स एसोसिएशन कश्मीर स्टेप अप लास्ट यम साथ गोनिच वेव आए तम साथ तुल स्टेप अप एंड वी आर मोर देन 100 डॉक्टर्स ऑन दैट फोरम बे प्रेथ कम स्पेशलिटी बिल्कुल डाक ऐप डाउनलोड करें यू कैन फाइंड योर स्पेशलिस्ट यू कैन फाइंड अ जनरल प्रैक्टिशनर सवाल जवाब मिले ब्रा कॉलर वन फोन लाइन पे हेलो अस्सलाम वालेकुम सर वालेकुम अस्सलाम पनुन नाव वन तो कत रोजान डॉक्टर सबस क्या पृछुन तिम तुज कत बोजन खालिद हसन गोरकू सर बेमना पे मे फादरस फादरस पॉजिटिव टेस्ट वन द्राव नेगेटिव ते मगर वन करनो रात बे टेस्ट सह द्राव बे पॉजिटिव यह क्या वजह कुछ टेस्ट करनो रात बे एंटीजन टेस्ट करनो कि RT-PCR करो रात RT-PCR सर RT-PCR हेकन परसिस्ट करित यह हेकन पॉजिटिव नीत क्या स्पेसिफिसिटी ज्यादा इस रैपिड एंटीजन टेस्ट सह कई बार हेकन नेगेटिव ते मगर यम साथ यह RT-PCR पॉजिटिव ठीक बाकी वह ब्या चीज अगर इन सिम्टम कह अगर इन फीवर तो तिल वी आर इन द सेफ टेरिटरी वी आर सीलिंग द सेफ टेरिटरी देन अगर यम साथ RT-PCR पॉजिटिव स्टिल आइसोलेट गरी हॉस्पिटल में एडमिट ना गरी सर गरी गर बे आइसोलेट कर बे कोविड नॉर्म्स तिम फॉलो कर सर ठीक ब्रोट में खुद ठीक तिम बट स्टिल आइसोलेट कर कोविड नॉर्म्स तिम फॉलो कर स्ट्रिक्टली बिल्कुल ब्या कॉलर वन फोन लाइन पे मौजूद हेलो वालेकुम सलाम पनुन नाव वनियो कत पे डॉक्टर सबस क्या पृछुन तिम तुज कत बोजन हवल पे नजमा कोर्मुत 10 अप्रैल कोर्मुत फर्स्ट वैक्सीन 6 हफ्त यमो म्याद मगर मैसेज आय ना दो आफ्टर 6 वीक्स हसा यू तुम मैसेज ना मैसेज ना कत करवान दो करंट गाइडलाइन सेकंड डोज करंट गाइडलाइन आफ्टर 8 to 14 वीक्स ना गई अपडेट क्या दो ब्रो गई अपडेट आफ्टर 8 to 14 वीक्स सेकंड डोज गोस लगन बट तुम नंबर क्या गो तुम मैसेज तुम गो ना अपडेट दैट्स फॉर द एडमिनिस्ट्रेशन टू डिसाइड चलो ब्या आफ्टर 8 to 14 वीक्स ब्या कॉलर वन फोन लाइन पे मौजूद हेलो अस्सलाम वालेकुम वालेकुम अस्सलाम पनुन नाव वनियो कत रोजान डॉक्टर सबस क्या पृछुन डॉक्टर सब तुज कत बोजन पटन बारामूला पे मुदस्सिर पृछतो डॉक्टर सबस क्या पृछुन
ڈاکٹر صاحب یتھ منٛز ویکسیٖنس کینٛہہ خطرٕ مہ حظ چھِ اَتھ تھوڑا مٔمی گژھان رِیکشن حظ دگہِ دوا سۭتۍ دگہِ دوا سۭتۍ گژھِ رِیکشن سُہ چھُنہٕ نیسیسریلی کینٛہہ کہِ مطلب ویکسیٖن سۭتۍ تہِ گژھِ رِیکشن بلا وسواس کرنٲیِو تُہۍ ویکسِنیشن تِمن ٲسۍ نہٕ بنان ٹوٹل ٲسۍ نہٕ بنان تِمن دگہِ دوا حظ کھیوٚنٕے نہ ٲسۍ بنان دگہِ دوا چھُ الگ چیٖز یہِ چھُ الگ چیٖز یہِ چھُ بالکل ہتھ چھُ انگریڈینٹ الگ یتھ چھُ بدل انگریڈینٹ ٹھیک حظ چلو بیاکھ اکھ کالر چھُ اسہِ سۭتۍ ہیلو ہلو ہیلو ہلو ؤنۍتو ناو کیٛاہ چھُ کتہِ چھُ روزان ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن تِم چھِ تُہنٛز کتھ بوزان جناب أسۍ چھِ بربر سیٖرے پٮ۪ٹھ بالکل پرژھتو ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن جناب مےٚ چھِ خانٛدارٮ۪ن کھٮ۪وان بتہٕ حظ أمِس چھُ گژھان میٛادٕ سۭتۍ بار ہیوٗ ہلو ؤنِو ؤنِو ڈاکٹر صٲب چھُ بوزان گۄڈٕ کٔرۍتو پننہِ ٹی وی یُک ویلیوٗم کٔرۍتو کم تمہِ سۭتۍ یی تُہنٛز کتھ صحیح پٲٹھۍ بہٕ چھُس جناب بربر سیٖرے پٮ۪ٹھ مےٚ چھُ حبیٖب اللہ ڈار ناو بالکل مےٚ چھِ جناب گرِکٮ۪ن یِم چھِ بتہٕ کھٮ۪وان أمِس چھُ گژھان میٛادٕ سۭتۍ بار ہیوٗ بہٕ چھُس ونان أمِس چھُ یہِ بار ہیوٗ گژھان اتھ پٮ۪ٹھ گوٚژھ مےٚ ونُن کہِ ڈاکٹر صٲب یِمن چھُ گرِکٮ۪ن بتہٕ کھٮ۪نہٕ پتہٕ سُہ بار ہیوٗ گژھان یِمن کیٛاہ آلدو چھُنہٕ یہِ سپیشلٹی مین کینٛہہ بٹ سٹل آی وُڈ سجسٹ بالکل کہِ ییٚمہِ ساتہٕ بتہٕ آسن کھٮ۪وان یِم تمہِ پتہٕ تھوڑا پکُن بالکل یا ایمپٹی سٹومک اکہِ ہفتہٕ خٲطرٕ 10 دۄہن خٲطرٕ پینٹوپرزول ڈومپیرڈون کانٛہہ تہِ مطلب کانٛہہ تہِ اصل برینڈ نیُن خٲلی میادٕ خٲطرٕ فار ا ویٖک اور 10 days and let's see for the symptoms. پروگرامُک وقت تہِ ہیوٚت نہٕ اَنٛد واتُن تہٕ ٲخری کالر پروگرامُک یُس آسہِ أمۍ سُنٛد بوزو أسۍ تہٕ تَمہِ پتہٕ کرو أسۍ پنُن پروگرام اختتام ہیلو ہلو جلدی جلدی ؤنِو پنُن ناو کتہِ چھُو روزان ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن تِکیٛازِ وقت چھُ کم پروگرامس منٛز بہٕ چھُس سمیٖر سرینگرٕ پٮ۪ٹھ بولان گۄڈٕنیتھٕے یژھا بہٕ ڈاکٹر صٲبس سوال پرژھُن زِ بلیک فنگس کیٛازِ چھُ انڈیاہس منٛز ییٚلہِ زن کووِڈ چھُ باقین کنٹریٖزن منٛز تہِ تِمن منٛز کیٛازِ آو نہٕ بلیک فنگس لگنہٕ نمبر 2 دوٚیِم کوسچن چھُ مےٚ نِیو 23 اپریل کریو مےٚ فٔسٹ جاب نِیو مےٚ ویکسیٖنُک 7 دۄہہِ باسیو مےٚ فیور پتہٕ یِہے کوٚر مےٚ ٹیسٹ آلریڈی اَتہِ درٛاو پازٹِو پتہٕ اوسُس بہٕ 15 دۄہن اوسُس بہٕ لگاتار کورنٹاینس منٛز مےٚ کھیوٚو دوا ایزتھرومایسین وٹامن سی وائٹامن ڈی پتہ نہیں کیا کیا بہت ساری ادویات میڈیسن مجھے لگ رہا ہے اس سے تمام باڈی کے آرگن ختم ہی ہو گئے تو اس کے بعد سبسائڈ ہو گئے سر میں نے آلریڈی اگین کیا آفٹر 20 days اٹ از نیگیٹو دین لیکن اب جو ہے اب مجھے بہت کمزوری محسوس ہو رہی ہے بہت ویکنیس آ رہی ہے تو مجھے ان 2 سوالوں کا جواب چاہیے ڈاکٹر ہاں ایز فار ایز بلیک فنگس از کنسرنڈ یہ آو وچھنے انڈیاہس منٛز آو وچھنے کہ یہ سٹیرائڈ ابیوز گوٚو واریاہ زیادٕ ییٚمِس پیشنٹس نہٕ دیُن اوس سٹیرایڈ تٔمِس تہِ دیُت اَسہِ سٹیرایڈ ییٚمہِ سۭتۍ اِمیونٹی کم چھِ گژھان تہٕ فنگل انفیکشن چھِ گژھان زیادٕ سیکنڈ گٔے انجوڈیشس یوٗز آف اینٹی بایوٹکس یُس کووِڈ چھُ کووِڈ از اے وایرل ڈِزیٖز اَسہِ کٔرۍ میڈِکل وٲلۍ یوٗز اَسہِ کٔرۍ بیٚیہِ کانٛہہ کنسلٹ یِمن نہٕ ABCD پاے اَمِچ تِمو لٲگۍ اینٹی بایوٹِک دِنہِ تہٕ گٔے اَمِچ ریزسٹنس اکھ گٔے اینٹی بایوٹِک ریزسٹنس سیکنڈ گٔے سپریڈڈ فنگل انفیکشنز تہٕ یہِ چھُ ریٖزن کہِ انڈیاہس منٛز کیازِ گوٚو بیٚیہِ چھُ بیاکھ اکھ تھیری چھِ پاسٹُلیٹ یِوان کرنہٕ کہِ اوکسیجن یِم أسۍ اوکسیجن انڈسٹریل اوکسیجن یوٗز گوٚو انڈیاہس منٛز سُہ گوٚوا اصل پٲٹھۍ میڈِکل اوکسیجنس منٛز کنوٲرٹ کِنہٕ بِفور یوٗز تہٕ تھٲڈ چیٖز گوٚو بیٚیہِ ماسک اَسہِ تھٲو أسۍ أکۍ رٮ۪تہٕ کہِ فٔسٹس پٮ۪ٹھ رٮ۪تہٕ کِس 30مِس 31مِس تام سٲنۍ ماسک لٲگِتھ وِچ از باؤنڈ ٹو get this mucormycosis. بالکل ڈاکٹر صٲب دوٚیِم سوال چھُ یِہُنٛد کمزوری کووِڈ پتہٕ کمزوری یِمن پوسٹ کووِڈ چھِ ڈیفنیٹلی کمزوری یِوان یہِ چھِ ہاے کیٹابولک سٹیٹ آسان یُس فیور باقٕے یِم سسٹمز انوالو اتھ منٛز چھُ گژھان یہِ چھِ ہاے کیٹابولک سٹیٹ آسان اتھ منٛز چھِ کمزوری دِس از باؤنڈ ٹو اکر and he will inshallah regain it. ڈاکٹر صٲب تۄہہِ سۭتۍ اوس بیٚیہِ تہِ کینٛہہ کتھ کَرٕنۍ بیٚیہِ تہِ کینٛہہ ٲسۍ سوال سٲنِس ذہنس اندر مگر وقتٕچ کمی کِنۍ ہٮ۪کو نہٕ أسۍ زیادٕ زیوٗٹھ پروگرام نِتھ کینٛہہ تہٕ فِلحال چھُ تُہُنٛد سٮ۪ٹھاہ شُکریہ تۄہہِ کوٚڑوٕ اکھ قۭمتی وقت یتھ موجوٗدٕ صوٗرت حالس دوران یتھ منٛز
تہ पे ذمہ दारी तो प्रोग्रामस मज तो सान नाजरीन दिवु तुम मुफीद मशवर अस उम्मीद सन नाजरीन रोजान ये प्रोग्रामस वुचान तो पन फीडबैक दिवान कि ये प्रोग्रामस मज मजीद क्या चेंज करने जरूरत या मजीद कह तब्दीली मा तम यहां यस करो ताकि यह प्रोग्राम पक सही पे ब्रो फिलहाल वोत प्रोग्राम अंत तो रूजू वुचान गुलिस्तान न्यूज़ तिक गुलिस्तान न्यूज़ पे वन क्या काल पत नशर सपदन वोल 5 का 5 मे दियो इजाजत खुदा सवाल।